عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کیٛاہ فرماوان اکہِ دۄہ؟ دپان، لعنت چھِ تِمن خاتوٗنن۔ کیٛاہ ونان؟ بڑِ ؤنِو، بڑِ۔ دپان، لعنت چھِ تِمن خاتوٗنن۔ أسۍ ونو وٕنکیٚس چھِ ونان انگلش پٲٹھۍ تتھ ٹیٹو۔ کیٛاہ ونان؟ لیکن اردو پٲٹھۍ چھِ ونان تتھ گُدوانا۔ سٕژنہِ سۭتۍ ہا، سٕژنہِ سۭتۍ کِنۍ یِم ترٛوٚمۍ دِنۍ۔ پتہٕ کانٛہہ نِشان بناوُن، میٖل تارٕنۍ۔ کیٛاہ تارٕنۍ؟ تِم ٲسۍ پرٛٲنۍ تِم بُزرگ، تِمن چھِ وُنہِ تِم ژٔنٛدٕر ؤنٛدٕر وغیرہ آسان، چھِنہ؟ تِم ٲسۍ یِوان یِتھَے کٔنۍ بناونہٕ، سٕژنہِ سۭتۍ یِوان بناونہٕ۔ تتھ چھِ ونان آز انگلش پٲٹھۍ ٹیٹو۔ کیٛاہ ونان؟ ؤنِو بڑِ۔ صوٗرتس منٛز تبدیٖلی کرٕنۍ۔ صوٗرتس منٛز۔ أسۍ چھِ صوٗرتس منٛز یہِ تبدیٖلی کرٕنۍ، یعنی یہِ اتھ چھُ ییٚمہِ آیہِ خۄدایَن بنوومُت، أسۍ چھِس پٮ۪ٹھ کنۍ ٹیٹو بناوان، اتھ چھِ رنگت تبدیٖل۔ رۄبِ ذوالجلال سُنٛد دِژمٕژ رنگت چھِ کران چینج، پروردگار سُنٛد دِژمٕژ صوٗرت چھِ کران تبدیٖل۔ میانہِ جوانا، عبداللہ ابن مسعود فرماوان رضی اللہ عنہ، فرماوان، لعنت تِمن خاتوٗنن یِم ٹیٹو بناوان، لعنت تِمن خاتوٗنن یِم ٹیٹو بناون واجنہِ تہٕ یا یِم ٹیٹو بنواون واجنہِ۔ اکھ گوٚو یِم بناوان چھِ، بیٛاکھ گوٚو یِم بنواون واجنہِ چھِ۔ اکھ گوٚو یِمن یہِ کسب چھُ، بیٛاکھ گوٚو یِم یِمن نِش بناونہِ چھِ گژھان۔ خیال تھٲیزیو، خیال تھٲیزیو۔ عبداللہ ابن مسعود کیٛاہ فرماوان رضی اللہ عنہ؟ دپان، ہُمن کسبہٕ واجنٮ۪ن یِمن یہِ کسب، تِمن دِ لعنت۔ فرماوان، یِم یہِ ٹیٹو بناوان، نشانہٕ تاران، خیال تھٲیزِ میانہِ جوانا۔ اڑٮ۪ن چھُ گردنہِ پٮ۪ٹھ بیٖچ آسان بنٲومٕتۍ، اڑٮ۪ن چھُ نرٮ۪ن سرپھ آسان بنٲومٕتۍ، اڑٮ۪ن چھُ نہ جانے کم کم نشان آسان تٲرِتھ۔ عبداللہ ابن مسعود فرماوان، لعنت تِمن خاتوٗنن یِم یہِ کاربار کرن، لعنت تِمن خاتوٗنن یِم پانس یِم ٹیٹو بناوان۔ دۄنوٕنی چھِ لعنت، یِم یہِ بناوان اور یِمن یہِ کسب بناونُک، دۄنوٕنی لعنت۔ فرماوان، بنی اسدٕچ خاتوٗن اکھ آے، اُمِ یعقوب چھُس ناو۔ ییٚلہِ أمِس یہِ پیغام کنن منٛز ووت، ییٚلہِ أمِس یہِ آواز کنن منٛز ووت، عبداللہ ابن مسعود رضی اللہ عنہ چھُ لعنت کران تِمن خاتوٗنن، یِم یِم نشان بناوان، یِم یہِ ٹیٹو بناوان، یِم یہِ نقاش بناوان۔ فرماوان، أمۍ کیٛاہ کوٚر؟ أمۍ کیٛاہ کوٚر؟ یہِ آیہِ دوان دوان، اے عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، نہ حض تۄہہِ کمہِ آیہِ دیُتوٕ لعنتُک حُکم؟ تۄہہِ کمہِ آیہِ کٔروٕ لعنت تِمن خاتوٗنن یِم یہِ کٲم کران یا یِم پانس یہِ ٹیٹو بناوان؟ یِمو دیُت یورٕ جواب، دوٚپُن، مےٚ دیُت آز حُکمِ قرآن، قرآن تِم خاتوٗن لعنتی قرار۔ دوٚپنس، حضرت، بہٕ تے چھَس قرآنٕے پران۔ نہ حض، بہٕ تے چھَس قرآنٕے پران، تُہۍ تہِ چھِو قرآنٕے پران، مےٚ نَے کُنہِ جایہِ وُچھ تِمن خاتوٗنن قرآن لعنت کران۔ دوٚپُن، ژےٚ چھَتھ نا قرآنِ مجیدس منٛز یہِ آیت پٔرمٕژ، ما آتاکم الرسول، یہِ نبی دیٖوٕ تہِ رٔٹِو۔ فخذوہ، رب دپان، یہِ نبی دیٖوٕ تہِ رٔٹِو۔ وما نہاکم عنہ فانتہوا، ییٚمہِ نِش رُکایِوٕ تَمہِ نِش روٗزِو دوٗر۔ دوٚپُن، اہن حض، یہِ حض چھم یہِ آیت پٔرمٕژ، مگر اتہِ کتہِ چھُ لیٖکھِتھ کہِ تِمن خاتوٗنن یِم ٹیٹو بناین؟ دوٚپُن، حضوٗرو چھُنا فرمومُت صوٗرتس منٛز تغیر کرُن؟ کیٛاہ حضوٗرو چھُنا منع کوٚرمُت صوٗرتس منٛز تبدیٖلی کرٕنۍ؟ کیٛاہ حضوٗرو چھُنا منع کوٚرمُت؟ کیٛازِ یِمو کٔر لعنت تِمن خاتوٗنن تہِ یِم ٹیٹو بناوان، بیٚیہِ ووٚنُکھ تِمن تہِ لعنت یِم پننہِ بُمہٕ چھِ نٮ۪بر کڑان۔ کیٛاہ کران؟ یِم پنٕنۍ ابرو چھِ لٔمۍ لٔمۍ نٮ۪بر کران، دَرٕ دی دی نٮ۪بر کران۔ یِمو فرموو تِمن خاتوٗنن تہِ لعنت۔ أمہِ خاتوٗنہِ کریاو عرض، حضرت، یہِ کتہِ چھُ مُمکِن؟ دوٚپُن، تُہۍ چھِو رۄب سٕنٛدِس دِتمِس صوٗرتس تبدیٖلی کران، لہذا تِمن خاتوٗنن لعنت یِم حُکمِ خۄدا ٹھُکراوان، تِمن خاتوٗنن لعنت یِم رسوٗلِ تاجدارن صلی اللہ علیہ وسلم سٕنٛدۍ احکام ٹھُکراوان۔ توے موٗجوٗب مےٚ دیُت آز رویہِ قرآن، آز رویہِ صاحبِ قرآن یہِ حُکم کہِ تِمن خاتوٗنن لعنت یِم پننہِ صوٗرت تبدیٖل کرن، رۄب سٕنٛدِس دِتمٕتِس رنگتس منٛز تغیر کرن۔